پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ بھارت اوس 27 اکتوبر 1947 کہِ پننہِ جبری فوجی قبضہٕ کہِ گۄڈٕ دۄہ پٮ۪ٹھٕے مقبوضہٕ جوٚم تہٕ کٔشیٖرِ بھارتٕچ اکھ کالونی بناوُن یژھان، مگر تقسیٖم ہند کٮ۪ن اصوٗلن تہٕ کٲشرِ عوام کہِ مرضی برخلاف مقبوضہٕ جوٚم تہٕ کٔشیٖرِ پٮ۪ٹھ غٲر قانوٗنی فوجی قبضس خلاف پٲکِستان کہِ شدیٖد ردِ عملہٕ سببہٕ پیوٚو بھارتس مسئلہ کشمیر پانے اقوام متحدس منٛز نِنہٕ باپتھ مجبوٗر سپدُن تہٕ اقوام متحدہ چٮ۪ن قراردادن منٛز ییٚتہِ کٲشرٮ۪ن ہُنٛد حقِ خود ارادیت تسلیٖم کرنہٕ آو، تتہِ آو مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہُنٛد نیاے عالمی سطحس پٮ۪ٹھ متنازعہ تہٕ حل طلب تہِ قرار دِنہٕ۔ بیٛاکھ وجہ ٲس مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛز بھارتی ٲییٖن کہِ دفعہ 370 کِنۍ دِنہٕ آمٕژ خصوٗصی ٲییٖنی حیثیت، ییٚمہِ کِنۍ بھارتی حکمران تمام تر وسٲیِل تہٕ یش سامرٲجی حربہٕ آزماونہٕ باوجوٗد مقبوضہٕ جوٚم تہٕ کٔشیٖرِ بھارتٕچ اکھ کالونی بناونس منٛز ناکام سپٕدۍ۔ مگر مودی حکوٗمتن ییٚلہِ 5 اگست سنہٕ 2019 کہِ اقدام کِنۍ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛز خصوٗصی ٲییٖنی حیثیت تہٕ 35A ختم کوٚر، تَمہِ ساتہٕ آو بظٲہِر بھارتی حکوٗمتٕکہِ طرفہٕ یہِ اپُز تہٕ بے بُنیاد دعویٰ کرنہٕ زِ اَمہِ غٲر معموٗلی اقدامُک مقصد چھِ کٲشرٮ۪ن ہٕنٛز سیٲسی، معٲشی تہٕ سمٲجی فلاح و بہبود۔ مگر حقیٖقت تہٕ پزر چھِ یہِ زِ یہِ ٲس RSS تہٕ BJP یٕچ پرٛٲنۍ خٲہِش تہٕ انتخٲبی منشوٗرُک حصہٕ زِ دفعہ 370 کِنۍ دِنہٕ آمٕژ خصوٗصی ٲییٖنی حیثیت تہٕ کٲشرٮ۪ن ہٕنٛدٮ۪ن شہری حقوٗقن تحفظ فراہم کرن وول 35A ختم کٔرِتھ یِیہِ مقبوضہٕ جوٚم تہٕ کٔشیٖر بھارتٕچ اکھ کالونی بناونہٕ۔ بھارت چھُ وۄنۍ اسرٲیلی طرزٕکۍ یش تہٕ سامرٲجی منصوٗبہٕ ورتٲوِتھ نہ صرف کٲشرٮ۪ن مُسلمانن ہٕنٛز منظم انداز نسل کشی کران، بلکہِ حکوٗمت چھِ نٔوۍ نٔوۍ بھارتی قانوٗن مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز نٲفذ کٔرِتھ لچھِ بٔدٮ۪ن بھارتی ہیٚنٛدٮ۪ن مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز بسٲوِتھ کٲشرٮ۪ن مُسلمانن ہٕنٛز غٲلب اکثریت اقلیتس منٛز تبدیٖل کرنٕکۍ یش اقدام کران۔ مقبوضہٕ جوٚم تہٕ کٔشیٖر بھارتٕچ اکھ کالونی بناونہٕ باپتھ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛز ڈیموگرافی تبدیٖل کرٕنۍ چھِ اقوام متحدہ چٮ۪ن قراردادن تہٕ بین الاقوٲمی معاہداتن ہٕنٛز تہِ سراسر خلاف ورزی۔ عالمی برادری پزِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز کٲشرٮ۪ن مُسلمانن ہٕنٛز نسل کشی تہٕ بھارتی یش اقداماتن روٚٹ کرنہٕ حوالہٕ فی الفور پنُن مؤثر تہٕ عملی کردار ادا کرُن۔